بسم اللہ الرحمن الرحیم پیارے بچو آج چھ جماعت پنجم مضمون چھ کشمیری تو اس سون موضوع موضوع یعنی کہ اس سبق چھ پرن آج سہ ماحول سہ یعنی کہ اشاز پرن ماحول ٹھیک ہے بچو بت رز اوند پوک ماحول زو زرز گاس کھاو ماز کھاو کھین حاقل توازن تو تبٲہی سانہِ یَتھ بُژرٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان یِمَن سارنٕے زُو زٲژَن ہُنٛد زِندٕ روزُن چھُ تیٚلے مُمکِن ییٚلے بُژرٲژ پٮ۪ٹھ صاف ہوا صاف آب تہٕ صاف اوٚنٛد پوٚک آسہِ ہوا آب تہٕ أنٛدۍ پٔکۍ زُو زٲژ چھِ سون ماحول بَناوان تہٕ بَچو یَتھ منٛز چھِ اَسہِ آز ماحول پَرُن تہٕ یَتھ منٛز چھِ کینٛہہ الفاظ یِم اَسہِ سبقَس منٛز چھِ پَرٕنۍ یَتھ منٛز بُت رٲژ اوٚنٛد پوٚک ماحول زُو زٲژ گاسہٕ کھاو ماز کھاو کھٮ۪ن ہاکَل توازُن تہٕ تبٲہی ہے تہٕ بَچو یِمے پَرو أسۍ یِم لفظ الفاظ پَرو أسۍ سبقَس منٛز ٹھیٖک چھا آز کَرو أسۍ ییٚتہِ پٮ۪ٹھ شروٗع سانہِ یَتھ بُت رٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان تہٕ بَچو یُس یہِ سٲنۍ بُت رٲژ چھِ یَتھ منٛز چھِ بے شُمار زُو زٲژ روزان تہٕ بُت رات گٔے زٔمیٖن سٲنۍ زٔمیٖن تہٕ یُس یہِ زُو زٲژ گٔے جاندارَن ہٕنٛدۍ قسم یعنی کہِ تیٚلہِ گوٚو بُت رٲژ پٮ۪ٹھ گوٚو زٔمیٖنَس پٮ۪ٹھ یعنی کہِ یُس یہِ سٲنۍ زٔمیٖن چھِ یَتھ پٮ۪ٹھ چھِ بے شُمار جاندارَن ہٕنٛدۍ قسم یعنی کہِ زُو زٲژ گٔے جاندارَن ہٕنٛز قسم ٹھیٖک چھا بَچو آ یِمَن سارنٕے زُو زٲژَن ہُنٛد زِندٕ روزُن چھُ تیٚلے مُمکِن ییٚلہِ بُت رٲژ پٮ۪ٹھ صاف ہوا تہٕ بَچو یِم یِم زُو زٲژ چھِ یعنی کہِ جاندار چھُ اُہُنٛد زِندٕ روزُن چھُ تیٚلے مُمکِن ییٚلہِ یَتھ بُت رٲژ پٮ۪ٹھ یعنی کہِ یِم جاندار چھِ زُو زٲژ چھُ یِم ہٮ۪کَن تیٚلے یَتھ زٔمیٖنَس پٮ۪ٹھ سانہِ زٔمیٖنَس پٮ۪ٹھ زِندٕ روٗزِتھ تیٚلے چھُ مُمکِن ییٚلہِ یہِ اَسہِ سانہِ بُت رٲژ پٮ۪ٹھ زٔمیٖنَس پٮ۪ٹھ آسہِ صاف ہوا آسہِ صاف آب آسہِ تہٕ صاف اوٚنٛد پوٚک آسہِ اوٚنٛد پوٚک گوٚو اِرد گِرد ٹھیٖک چھا بَچو اوٚنٛد پوٚک گوٚو یُس یہِ آس پاس چھِ یہِ تَتھ چھِ وَنان اوٚنٛد پوٚک ہوا آب تہٕ اوٚنٛد پوٚک چھُ اوٚنٛد پٔکۍ زُو زٲژ چھِ سون ماحول بَناوان تہٕ بَچو یُس یہِ ہوا چھُ آب چھِ یا اوٚنٛد پوٚک چھُ یا یِم تَمام یِم زُو زٲژ چھِ جاندارَن قسم چھِ تہٕ یِم حظ چھِ یِہوے چھِ سون ماحول بَناوان ٹھیٖک چھا بَچو تہٕ آز تھٲیِو تُہۍ یوٚتُے یاد تہٕ صُبحس پوٚر اِنشاء اللہ أسۍ برٛونٛہہ کُن ٹھیٖک چھا اوکے خۄدا حافِظ